اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ برونٛہہ پکنٲوِتھ کرو أسۍ یتھ تازٕ ویڈیوس منٛز پیش تُہنٛدِس خدمتس منٛز مضموٗنِ انشا۔ ییٚمہِ مضموٗنٕکۍ مصنف چھِ منشی مصطفیٰ علی، اگرچہ کینٛہہ نقاد تہٕ تاریخ دان یہِ لیکھان چھِ زِ یہِ مضموٗن چھُ دۄیو مصنفو لیوٗکھمُت، منشی محمد یوسف تہٕ منشی مصطفیٰ علی، مگر سیٚکہٕ رٮ۪وایت چھِ یہِ زِ ییٚمہِ مضموٗنٕکۍ مصنف چھِ منشی مصطفیٰ علی، یِم زن بابا پورہ حبہٕ کدلہٕ سنہٕ 1785 عیسویس منٛز زامٕتۍ چھِ تہٕ 101 ؤرشہِ وٲنٛسہِ منٛز چھِ مصطفیٰ صٲب سنہٕ 1886 عیسویس منٛز رحمتِ حق سپٕدمٕتۍ۔ مصطفیٰ صٲب چھِ خطِ نستعلیق، خطِ کوفی، خطِ گلزار بیترِ خطٲطی ہٕنٛدۍ بٔڑۍ بارٕ مٲہِر ٲسمٕتۍ۔ منشی صٲب چھِ فارسی تہٕ عربی زبانہِ ہٕنٛدۍ تھدِ پایِکۍ عٲلِم ٲسمٕتۍ۔ یِمن سۭتۍ منسوٗب کینٛہہ مرثی چھِ مضموٗنِ شُستشوٗ، نقٲشی، دماغ، شمع، زانو، سریر تہٕ مۄختہٕ وغٲرٕ۔ ؤلِو کرو پیش مضموٗنِ انشُک گۄڈٕنیُک قسط۔ یا اللہ، چھُم یی منشا، کرہن مزین ییٚمہِ دیباچ سنہوک انشا۔ کرِ تمہِ چی پیشٲنی از قلمِ قدرت صحیح ہیٚکہِ طغرا یہ گرا یہ۔ آسہِ تمیُک پرٛٮ۪تھ حرفا مقفیٰ، کریم نہٕ خوردگیری کانٛہہ بزرگ منشا۔ لبہِ تِژھ محل انشاء اللہ، پگاہ سپنہِ دستور العمل منشین سُے انشا۔ ہر شا۔ چھُ مداحِ ساقی کوثر فیض بخش انشا، بخشان سرشار نشا۔ چھِ مُژرٕنۍ مدحس منٛز دہان، گویا کرُن واہ ابوابِ جنان ہاوان چھم تِہنٛزٕے ما یہ ایما یہ۔ سپنہِ ہا وحیدِ زمان مےٚ تہِ لیکھِ نا مداحن منٛز خدا انشا۔ یس لوحِ دلس لیکھن آو حُبہِ شاہ تس زانٛہہ یی نہٕ شاہ۔ چھم اُمید سپنہِ براتِ نجات، اسہِ تہِ تِہنٛدے وِلا أنۍتن پگاہ خۄدا بجایے یہِ رجایے۔ خۄش روٗزتو بوٗزتو محبو فرماوی جناب، حدیقس منٛز نوٚوے لیکھان۔ چھُ مۄہرِ علی تہٕ آلِ بو تراب، مۄہرِ سندِ ایمان۔ پگاہ ییٚلہِ آسہِ پیغام بر، بر لبِ کوثر کرِ لب مبارک وا، ییٚمے تقریری۔ فرماوِ شاہ پرس بہشت کِس برس پٮ۪ٹھ گژھ کر رٲچھ، وار کر خبر گیری۔ یا شاہ، یا شاہ، ترٛٲوزٮ۪ن سُے از بر، یس آسہِ در دست نوشتہٕ واگزار دیُتمُت میٲنۍ وزیری۔ منگتو دعا خدایا، شفیع چھُسے انان۔ مظلوم امام حسینن بے کسی تہٕ پیری۔ کٔرتن مت درماند، لٔگتن اتھٕ دستی۔ پروانۂ نجات گٔژھتن مت اژنس دیری۔ افسوس زولُکھ تس خیبر کُشاہس بر، ژوٚٹہس سُے قبالہٕ یتھ حضرت سٕنٛز مۄہرے۔ کرن بے حیا پروانہٕ تی پھران چھُم دزان جگر زن شمع۔ صلی اللہ علیک یا ابا عبداللہ یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔